تۄہہِ گژھیو ہمدردی تٔمِس پٲدٕ محبت. بہٕ دِمو تۄہہِ بہٕ مِثال اکھ. اَکہِ دۄہ آو آسٹریلیا پٮ۪ٹھ اکھ لٔڑکہٕ اکھ, سُہ اوس شاید کالیج سٹوٗڈنٛٹ اوس سُہ, آو کٔشیٖرِ, کٔشیٖرِ پٮ۪ٹھ آو ییٚتہِ أکِس جایہِ بیوٗٹھ ہاوُس بوٹس منٛز. پَتہٕ ووٚن تٔمۍ یِم أنٛدۍ پٔکۍ ٲسۍ تٔمِس تِم ہوسٹ کران, تِمو تٔمۍ ووٚن تِمن بہٕ ہسا چھُس یژھان اسلامس مُتعلِق زانُن. تہٕ اکھ پروفیسر صٲب ٲسۍ, تِمو کوٚر مےٚ فون, ژٕ وَن أمِس کیٚنٛہہ اسلامس مُتعلِق. مےٚ ووٚن تِمن ٹھیٖک چھُ. بہٕ درٛاس, مےٚ مۄکلو پَنُن کلاس, بہٕ گوس. سُہ اوس گاڑِ منٛز مےٚ پیاران أکِس جایہِ سرینگرس منٛز. بہٕ آس, بہٕ تہِ کھوٚتُس أمۍ سٕنٛز گاڑِ منٛز. مےٚ دوٚپ تِمن دہ پنٛداہ مِنٹ چھِ, اَمہِ پَتہٕ چھُنہٕ مےٚ موقعہٕ, بہٕ ہٮ۪کہٕ نہٕ ڈِپاٹمنٹ منٛز نیٖرِتھ کیٚنٛہہ, دہ پنٛداہ مِنٹ دِمہٕ بہٕ. بہٕ کھوٚتُس گاڑِ منٛز, یُتھُے مےٚ بیوٗٹھُس, أمۍ ووٚن مےٚ گۄڈنِچ کَتھ, ڈوٗ یوٗ بِلیٖو اِن گاڈ, ژےٚ چھِ یا خۄدایَس پٮ۪ٹھ ایٖمان؟ مےٚ ووٚن أمِس یَس آی ڈوٗ, مےٚ چھُ خۄدایَس پٮ۪ٹھ ایٖمان. دوٚیِم سوال اوس أمۍ سُنٛد, ہیو یوٗ سیٖن گاڈ, ژےٚ چھُ یا خۄدا وٕچھمُت؟ مےٚ دوٚپمَس نو. تٔمۍ ہاو کین یوٗ جسٹ بِلیٖو اِن سم تھِنٛگ وِچ یوٗ ہیو ناٹ سیٖن. یہِ اوس أمۍ سُنٛد بحث جیسے کہِ اکھ ساینٹِفِک میتھڈ, یُس چیٖز نہٕ ژےٚ وٕچھمُت چھی سُہ کِتھ پٲٹھۍ چھان ژٕ مانان. مےٚ ووٚن أمِس سُہ جواب یُس نہٕ میون جواب اوس کیٚنٛہہ, مگر پیش کوٚر سُہ مےٚ وِداوُٹ ریفرِنٛگ ٹُو سم اتھارٹی, زن اوس سُہ میون جواب. مےٚ ووٚن أمِس, آی نو اے مین ہوٗ ہیز سیٖن گاڈ. یہِ اوس نہٕ میون جواب, یہِ اوس مولانا منظوٗر نعمانی رحمہ اللہ ہُنٛد جواب اصلی. میں اس شخص کو جانتا ہوں جس نے خدا کو دیکھا ہے. اب دیکھنے کے کئی معنی ہیں, وہ ہمارے ہاں دوسری باتیں ہیں. اب اس کو انٹرسٹ ہوگی, ہو از دیٹ مین. سُہ شخص ونُن مےٚ یُس اصلی خۄدایس چھُ زانان, آن ہوز اتھارٹی یوٗ بِلیٖو اِن گاڈ. سُہ اتھارٹی وَن سا مےٚ. اَسہِ تُل تہٕ نیوٗ یہِ أکِس کالجس منٛز, تَتہِ دِژ أکِس روٗمَس منٛز بیٚہنو. مےٚ أنۍ مولانا ابوالحسن ندوی رحمہ اللہ چھِ لیچھمٕژ کِتاب اردوٗ پٲٹھۍ نبی رحمت صلی اللہ علیہ وسلم. نبی رحمتُک انگریٖزی ترجم چھُ پرٛافٹ آف مٔرسی. مےٚ تُج یہِ کِتاب, ٹرٛانسلیٹٕڈ کِتاب تُج مےٚ, تہٕ مےٚ دِژ یہِ أمِس بیٚکہِ دۄہ. تٔمۍ یہِ اوس ایتھیٖسٹ لٔڑکہٕ, یہِ اوس نہٕ کرٛسچن تہِ کِہیٖنۍ, ایتھیٖسٹ اوس یہِ, آسٹریلیُک اوس یہِ. أمۍ پٔر یہِ کِتاب سٲرٕے. دوٚیمہِ دۄہ سَمکھے أسۍ, زٕ ترٛےٚ دۄہ گٔے أسۍ سَمکھے. أمۍ ووٚن مےٚ پٔر سٲرٕے کِتاب. سٲرٕے کِتاب پَرنہٕ پَتہٕ اوس أمۍ سُنٛد تصوُر, أمۍ سُنٛد دِل, أمۍ سُنٛد دٮ۪ماغ تیوٗت تبدیٖل گوٚمُت. تبدیٖل گژھنہٕ پَتہٕ ووٚن أمۍ, دوٚپُن اگر أمۍ زِندگی ہُنٛد کانٛہہ عکس چھُ تھوڑا بہت وٕنکٮ۪نَس, مےٚ سَمکھٲے تو. نہ سُہ اوس بِلکُل, سُہ اوس ہی واز برٛوکٕن, ختم اوس. مےٚ سَمکھٲے تہٕ مےٚ دوٚپ کوٚت تِمن, مےٚ تُل یہِ وَرمُل تہٕ نیوٗم أمیٖر صٲبَس نِش. أمیٖر صٲب چھُنہ تبلیٖغٕکۍ, پرویز صٲب, بوٗزمُت آسیو تۄہہِ, واریاہ آسہِ بوٗزمُت. مےٚ أنۍ یِم گاڑِ منٛز تہٕ نِیِم تِہُنٛد, تِمو نی پَنٕنۍ گرٕ. بَس تِمو چھِ پَنٕنۍ گرٕ تِم نِمٕتۍ, بہٕ اوسُس نہٕ تَمہِ ساتہٕ سۭتۍ کیٚنٛہہ. تِمو چھُ أمِس سٔرٕو کوٚرمُت, یعنی تَمے سیٖرتہِ مُبارکہٕ کہِ عکسہٕ منٛز اکھ کہِ مہمانَس کِتھ پٲٹھۍ گژھِ خدمت. یہِ اوس لۄکُٹ لٔڑکہٕ, تۄہہِ یوت کالیج سٹوٗڈنٛٹ, أمیٖر صٲب چھُ بُزرگ, اللہ تعالیٰ سٕنٛدۍ ؤلی. تِم کِتھ پٲٹھۍ چھِ أمِس نِش بیٖٹھمٕتۍ, تِمو کِتھ پٲٹھۍ چھِ أمِس خدمت کٔرمٕژ, تِمو کیٛاہ کیٛاہ چھُ یہِ گَرِ کھیٚنومُت. ووٚنمُت چھُنہٕ سُہ أمِس أمیٖر صٲبو کِہیٖنۍ, ووٚنمُت چھُنہٕ تِمو أمِس کِہیٖنۍ. مےٚ تھی پوٚر نہٕ تِم کٔلمہٕ کیٚنٛہہ, لیکِن اَکہِ اوتھیٚنٹِک سورس پٮ۪ٹھ لوٚگ مےٚ پَتہ, ییٚلہِ سُہ واپَس گوٚو, سُہ ہسا اوس کٔلمہٕ پٔرِتھ واپَس گوٚمُت. اکھ پٔر تٔمۍ سیٖرت, بیٚیہِ وُچھ تٔمۍ نبی پاک صلی اللہ علیہ وسلم ہِنٛدِ سیٖرتَس پٮ۪ٹھ پَکن وٲلِس أکِس اِنسان سُنٛد تھوڑا سا عکس. گٔیا اکھ. دوٚیِم سَنہٕ چھُنہٕ مےٚ یاد کِہیٖنۍ, چوٗنٛکہِ مےٚ ووٚنو تۄہہِ, بہٕ وَنو مُختصر کَتھ اکھ زٕ.